السلام علیکم ورحمۃ اللہ وبرکاتہ بہٕ عابد ربڑ بہٕ بِزٲتی ڈِزیبٕل پیشنٹ بہٕ مینٹلی ڈِپریشن اور مےٚ ییٚلہِ دوا پیٚوان چھُ دۄن ترٛین دۄہن وُنہِ دور گژھان اور بہٕ چھُس ماینس سونٛچان اور مےٚ کوٚر تیزر تھوڑا اوس مےٚ کرُن مُدثر عزیٖزس سۭتۍ چلو تٔمِس تہِ معٲفی تتھ منٛز چھُ مےٚ الطاف صٲبُن ناو ہیوٚتمُت سُہ خۄدا صٲب ترٛایو یِتھ کٔنۍ شراپٕچ خیدار تتھ چیٖزس پٮ۪ٹھ چھُس بہٕ معٲفی ہیٚوان اور مےٚ کوٚر وٕنکیٚس تہِ اوس سُہ دوستٕے عادل صٲبس صحت ایس ایچ او صدر تھان تٔمۍ کوٚر مےٚ سیٚودُے فون دوٚپُن ہے یور یِسا تہٕ ییٚتہِ یہِ مگر وۄنۍ تھوڑا چھِ کَمپٕلیٹ بہٕ چھُس معٲفی نام ہیٚوان تُہۍ وٕچھِو چھا مےٚ ثبوٗت چھا بہٕ ما چھُس اَپُز وَنان مےٚ چھِ لَرِ ترٲومٕژ یِژھ لَرِ چھِ یہِ سرٹِفِکیٹ یہِ چھِ پاگل سرٹِفِکیٹ اور بہٕ کَرٕ نہٕ دُبارٕ أمِس سۭتۍ کینٛہہ کیازِ مےٚ ٲس نہٕ پاے یہِ چھُ وَزن دار اکھ نفر مہربٲنی کٔرِتھ مےٚ مہٕ تُلنٲیِو الطاف صٲب مےٚ چھِ گرِ اکھ مۄنڈ موج پٔتمہِ لَٹہِ تہِ لٔٹۍ مےٚ 2 رٮ۪تھ سزا تتھ کِرکَٹس پٮ۪ٹھ بہٕ گوس اِگنور اور یِنہٕ بہٕ اِگنور گژھِ تیُتھ خۄدا رٔچھِن کینٛہہ زہرٕے کھٮ۪مہٕ بہٕ یا کینٛہہ اور بہٕ چھُس معٲفی ہیٚوان الطاف صٲبس تہٕ بیٚیہِ عادل صٲب ایس ایچ اوس تہِ پُلیٖسس تہِ ہیٚوان معٲفی یہِ کَمپٕلیٹ سٲنِس ڈِسٹربِنس منٛز اور مےٚ چھِ واریاہ تٲریٖخ اَمہِ برونٛٹھ تہِ لٔگمٕتۍ 45-46 تٲریٖخ چھِ مےٚ تَتہِ چھُ بہٕ کران جے صٲب بیٚیہِ تہِ ژےٚ چھی ڈیلی کانٛڈ آسان بیٚیہِ چھُس بہٕ الطاف صٲبس ہیٚوان مُبارک بِزٲتی اوس مےٚ اَسہِ یہِ مُدثر عزیٖزس ووٚنمُت مےٚ ژوٚل الطاف صٲبُن ناو نیٖرِتھ وۄنۍ چھُس بہٕ یِمن دۄنوٕنی معٲفی نام ہیٚوان گُرۍ زٕ گٔنڈِتھ بہٕ حظ چھُس پاگل اکھ پاگل مےٚ چھُس دوا چلان مےٚ چھُ کوٗل مایِنٛڈ روزان ڈایوال پرٛیکٹِس تُہۍ ہیٚکِو ڈاکٹر صٲبس سۭتۍ رٲبطہٕ کٔرِو باقٕے دِیِو مےٚ معٲفی أزکہِ پٮ۪ٹھ یی نہٕ کانٛہہ شِکایت اور نہ وَنہٕ بہٕ کٲنٛسہِ تہِ خٕلاف تہٕ باقٕے بِہِو تُہۍ تہِ خۄدایَس حوال الطاف صٲب ژےٚ تہِ کٔرِنے ہدایت تہٕ مےٚ تہِ کٔرِنۍ ہدایت تہٕ بِہِو خۄدایَس حوال